ونیوم جبرائیل سوزو خالقن سلام۔ رسول اللہ، یا رسول اللہ، صلوات۔ اللهم صل على محمد۔ رچھن روزن کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدۍ ناو۔ دِیِو بشارت ؤلِیَس علیَس میٲنِس جوانو ؤنِو سٲری، محبوب تسٕنٛدی چھِ سٲلِم صلوات۔ چھِ راست گار گۄناہ گار ثواب گار، مےٚ یِمو جنت کوٚرمُت صلوات۔ جناب زہرا تھٲوِن ذاکرینن سلامت، یتھ مجلس منٛز تہِ ذاکرین یا یِم عزادار امام حسینن، یِمن تھٲوِن سارنٕے باصحیح سلامت۔ آواز بلند اکھ صلوات۔ سپٕنۍ ییٚمہِ جُدٲیی دِل نشیٖن، شاید توشان دِیہِ سجدٕ۔ شکر للہ، پرِ شکر۔ صلوات۔ تھوٚد پہن ؤنۍزیو ید اللہ۔ ادٕ تُلہِ دۄنوَے اتھٕ ید اللہ بدرگاہ۔ تیٚلہِ حض ؤنِو سٲری دَیہِ سٕنٛدِ حبیٖبو، دَپٮ۪س دَیہِ سٕنٛدِ او صلوات۔ چھُ ستھ شٲہِد تھاوان مُنیٖبو پنُن۔ صلوات۔ پروردگار کٔرِنو دیٖن دُنیا آباد۔ آمین۔ کیازِ تُہۍ چھِو زانان وٕنکیٚس ہٮ۪مت چھنہٕ، نہ چھِ ذٲکرس تہِ تہٕ نہ چھِ پس خانسٕے۔ حضرت زہرا کٔرِنو تۄہہِ یہِ پرُن قبوٗل۔ آمین۔ اوے تُجِم یہِ ذہن نِش نرمی مرثی۔ پروردگار کٔرِن تۄہہِ امام حسین پاسہٕ مےٚ سان 14 معصومن ہٕنٛز زیارت نصیب۔ آمین۔ زیارت جناب زینب سلام اللہ علیہا نصیب۔ آمین۔ دپان بہٕ چھُس بشارت دِوان جناب امیر المؤمنین علیہ الصلوۃ والسلامس، کیازِ یُس مولا امیر المؤمنینس دوست تھاوان، تس چھُس بہٕ پننہِ ثوابو منٛزٕ اکھ حصہٕ عطا کران۔ صلوات برکت۔ دپان جناب رسول خدا، بہٕ تہِ دِمہٕ أمِس محبس۔ جناب زہرا ونان، بہٕ تہِ دِمہٕ أمِس محبس یُس دوس آسہِ تھاوان امیر المومنینس۔ امام حسن مجتبیٰ دپان، بہٕ تہِ دِمہٕ۔ دپان امام حسینن تہِ دوٚپ کیٛاہ؟ کویتا صاحب مولا امام حسین سُنٛد بہٕ کٔج نٮ۪صٕف ثواب۔ سٲری ؤنِو نا گۄناہ گارن، أسۍ گۄناہ گار۔ موسمو شعور اوس۔ پروردگار کٔرنو یہِ زیارت قبول۔ دپان تُہۍ تہِ نظرہ کٔرتو پننٮ۪ن عملن، تس سوا وسیلہ کانٛہہ اوسمُت۔ وۄنۍ کٔمۍ سٕنٛز اُمید؟ امام حسین علیہ الصلوۃ والسلام۔ کۄس اُمید چھِ ییٚلہِ جناب حسین درٛاو کتھ خٲطرٕ؟ علی اصغر علیہ الصلوۃ والسلام ییٚلہِ کۄچھِ منٛز کوٚڑُن، مگر أمِس ظٲلمس ووٚنُن، دوٚپنس، ظٲلما، ییٚمہِ فراتٕکہِ آبہٕ گٔے حیوان تہِ سیر، مگر مےٚ دیُت اکھ تریشہِ دام رسول خداے سٕنٛدِ پاسہٕ ییٚمِس علی اصغرس۔ بہٕ وَنو سُہ کِتھ پٲٹھۍ درٛاو، ودان درٛایو معصومس کۄچھِ ظلم۔ ہاے ہاے ظلم۔ بہٕ وَنو زٕ وَتھ وَدنَس، أکِس أکِس پوترٕ مٲلِس دِمہٕ بہٕ آلو۔ نَرِ تُلَن امام حسینی ناوا۔ آہ ظٲلمو، امام حسینٕنۍ پوترٕ دار۔ بہٕ وٕچھ کُس کُس وَدِ امام حسینِس پوترٕ دٲرِس۔ بہٕ وٕچھ کُس کُس لگہِ تعزیہ دار۔ تریش منٛگنہِ بہٕ وَنو زٕ وَتہٕ وَدنَس، اَکھ اَکھ نٔر تُلِتھ وَنو نا امام حسینی ناو۔ کیٛازِ آز آسہِ پوترٕ دٲدِس لیلہٕ کران۔ تریش منٛگنہِ بہٕ وَنو زٕ وَتہٕ وَدنَس، کیٛاہ وَدان امام حسین مظلوم کربلا؟ تریش منٛگنہِ عزادارو، یوٗت اوس بیکس مظلوم گوٚمُت امام حسین۔ کیٛاہ چھُس ونان؟ آہا، مر گوٚو۔ امام حسین رنجنوتھن مر۔ اگر نہٕ تکلیف گژھِ، دۄنوَے نرِ تُلو نا، ترٛیش منٛگنہِ اما یِوان پتہٕ مالٮ۪ن گرٕ بہٕ آلو، کیٛاہ چھُ ونان مظلوم؟ آہ ظٲلمو ترٛیش۔ بہٕ وَنو زٕ وَتہٕ وَدنَس، اما امام حسین کیٛاہ وَنان؟ دوٚپنَس، ظٲلمو زَن مٲرِو گبر۔ بہٕ وَنو زٕ وَتہٕ وَدنَس، پرٛٮ۪تھ کٲنٛسہِ جوانَس تٔرِن بہٕ صحیح سلامت۔ ییٚلہِ کۄچھِ منٛز ترٛوو لَر علی اصغرن، مُصیٖبت کیٛاہ دَپان، سُہ تیٖر لویُکھ علی اصغرس، یُس أکِس حیوانس چھُ پیوست کران۔ دَپان سُہ تیٖر اوس تیوٗتاہ وزن دار، تیوٗتاہ اوس نہٕ وزن جناب علی اصغرس۔ مگر بہٕ کرٕ پترٕ مالٮ۪ن آلو، ییٚلہِ وۄنۍ سٲرٕے ستھ سورے امام حسینس گایے دِوان دٔچھُن نظر، گایے کھووُر، مگر وۄدُن کیٛاہ وۄدُن، پانو گوٚوُم اَکہِ اَکہِ۔ بہٕ وَنو زٕ وَتہٕ وَدنَس عزادارو، امام حسین وَنان گوٚوُم اَکہِ اَکہِ۔ جوانو، تعظیم تھاوو امام حسین ناو۔ دپان ییٚلہِ دٔچھُن کھووُر نظر کٔرٕن، اتہِ وُچھ نہٕ کٕہٕنۍ۔ دپان پنُن روے کوٚرُن بسوے فُرات۔ آلو کٔمِس اوس دِوان، ژھانڈان کٔمِس اوس، باقین سموٗر ودان تہِ اوس پانے، ژھۄپہٕ تہِ اوس کران پانے۔ مگر آلو کیٛاہ دیُتُن؟ ودان اوس پانو، وۄنۍ کُنُے روٗدُکھ پانو۔ کٔمِس اوس ژھانڈان؟ بہٕ کرٕ یِمن جوانن عرض، لوٗکن زٕ روزِ پننہِ جایہِ۔ کس اوس ژھانڈان مظلوم کربلا؟ ہو عباس۔ حضرت عباس ییٚلہِ اَسہِ تہِ چھَنا اُمید جناب عباس ییٚلہِ بہٕ کرٕ أکِس أکِس جوانس آلو عباس۔ بہٕ وَنو زٕ وَتھ وَدنَس، مگر ووت گٔے امام حسینن دوٚپنَس، پوترا، یہِ نا میون ملال گژھی، میون ملال یُتھ نہٕ گژھی، مےٚ ووجُکھ نہٕ کفن، مےٚ دِژٕکھ نہٕ ترٛیش، کیٛازِ دوٚپنَس، آلو وۄنۍ یُتھ نہ بہٕ ملال گژھِ۔ بس یہِ اکھ مصرٕ ونہٕ، وۄنۍ کیٛاہ کوٚر امام حسینن؟ دپان پانے کھٔنِن قبر، زٔمیٖن کوٚرُن علی اصغر حوالہٕ، دوٚپنس زٔمیٖنا رس رس ألۍ روزِل، کیٛازِ أمۍ چھے وُنہِ حلقس دگ۔ مگر عالم کیٛاہ کوٚرُن؟ ادٕ امام پانے لول گوٚبرٕ۔